اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ تُہۍ چھِوا گوٚبرو میانیو ٹھیٖک؟ شاباش۔ کلاس کیٛاہ سا چھُ؟ First second, subject Kashmiri, date چھُ 19/8/2020، ٹاپک چھُ رُت شُر۔ یعنی شُر کوٗتاہ رُت گژھِ آسُن۔ سمجھ چھُوا یِوان؟ شاباش۔ وٕچھِو کِتھ پٲٹھۍ چھُ رُت شُر کوٗتاہ گژھِ آسُن۔ ماسٹر جِیَن ووٚن، یعنی اُستادن ووٚن۔ سمجھ چھُ سا یِوان؟ سُلہِ گژھِ نیٚنٛدرِ وۄتھُن۔ کیٛاہ گژھِ کرٕنۍ کٲم؟ سُلہِ گژھِ نیٚنٛدرِ وۄتھُن۔ ہمیشہ گژھِ صاف روزُن۔ سمجھ چھُوا یِوان گوٚبرو؟ شاباش، شاباش۔ سڑکہِ گژھِ کھوورِ اَندٕ پکُن۔ شاباش۔ وقتس پٮ۪ٹھ گژھِ سکوٗل واتُن۔ وقتس پٮ۪ٹھ گژھِ سکوٗل واتُن۔ شاباش۔ دِلہٕ جانہٕ گژھِ پرُن لیکھُن۔ چیٖز منٛگنہٕ وِزِ گژھِ نہٕ مٔچھلہٕ لاگُن۔ تران چھُوا فِکرِ گوٚبرو؟ شاباش۔ مٲلِس ماجہِ تہٕ وۄستاد سُنٛد گژھِ مانُن۔ یعنی اُستاد سُنٛد مٲلِس ماجہِ گژھِ زبردست احترام کرُن۔ بیٚیہِ یہِ حُکُم مول موج کرِ، اَتھ گژھِ کرُن آمنا صدقنا۔ پانہٕ ؤنۍ گژھِ نہٕ ژُوٕنۍ۔ سمجھ چھُوا یِوان؟ شاباش۔ کٲنٛسہِ گژھِ نہٕ بد رد وَنُن۔ کٲنٛسے گژھِ نہٕ وَنُن۔ ہمیشہِ کٔرِتھ گژھِ خیال تھاوُن۔ رُت شُر گوٚو سُے۔ زِٹھٮ۪ن گژھِ سلام کرٕنۍ۔ سمجھ چھُوا یِوان؟ شاباش۔ کٲنٛسٮ۪ن گژھِ لول برُن، گِنٛدُن درٛوکُن تہِ گژھِ، اَسُن وَسُن تہِ گژھِ۔ آز گوٚو یُتُے، اللہ تعالیٰ تھٲینو وارٕ۔